کٲشرٮ۪ن نوجوانن ہٲوزیو یہِ ویٖڈیو۔ یِم گٔے بِہٲرۍ، یِم چھِ وٕنکٮ۪ن رٲژ سٕنٛزِ 2 بجہِ حظ وٕچھِو، یِم چھِ مال بران۔ سون مال، یُس کٲشرٮ۪ن ہُنٛد مال اوس، وۄنۍ چھِ یِم بِہٲرۍ بران۔ اور سٲنۍ نوجوان چھِ وٕنکٮ۪ن پننٮ۪ن بسترن منٛز شۄنٛگِتھ، موبایلن پٮ۪ٹھ ریٖلہٕ وٕچھان، فیس بُک چلاوان، یوٗٹیوٗب وٕچھان۔ لیکن تُہۍ وٕچھِو، یِم گٔے بِہٲرۍ، یِم چھِ نیٚبرٕ پٮ۪ٹھ یِوان اور یِمو روٚٹ ییٚتہِ سورُے کاربار۔ دانہِ تہِ دیُت اَسہِ یِمنٕے، مال تہِ دیُت اَسہِ یِمنٕے، مِستٔرۍ کٲم تہِ دِژ اَسہِ یِمنٕے، سیٖمنٹ کٲم تہِ دِژ اَسہِ یِمنٕے، پرٛٮ۪تھ اکھ کٲم ییٚتَس تہِ سون نوجوان کانٛہہ تہِ پونٛسہٕ کمایہِ ہے، تِم سورُے روٚٹ یِمو بِہاریو حظ۔ اور سٲنۍ کٲشِرۍ نوجوان چھِ وٕنکیٚنَس حظ دَپان روزگارٕے چھِنہٕ۔ تُہۍ وٕچھِو، یِم چھِ دۄہَس تہِ پونٛسہٕ زینان، یِم چھِ راتَس تہِ پونٛسہٕ زینان۔ یعنی کشمیٖرَس منٛز اگر سون نوجوان یَژھِ، سُہ ہیٚکہِ دۄہَس 1500 ٹُو 2000 رۄپیہِ تہِ زیٖنِتھ حظ۔ مگر سُہ چھُ منٛدچھان یہِ کٲم کرنس، لیکن بیکار روزنس چھُنہٕ سُہ منٛدچھان کینٛہہ۔ دۄہس فون چلاونس چھُنہٕ سُہ منٛدچھان کینٛہہ۔ دۄہس أنٛدرٕ کنہِ بِہِتھ زٕ ژور لاکہٕ بتہٕ کھٮ۪نس چھُنہٕ سُہ منٛدچھان کِہیٖنۍ۔ کٲم کرنس چھِ منٛدچھان۔ تُہۍ وٕچھِو، یِم گٔے بِہٲرۍ، یِم چھِ کم سے کم زینان وٕنکیٚن دۄہس 1500 ٹُو 2000 رۄپیہِ۔ وٕچھِو، وٕنکیٚن بجے 10، 10 نزدیٖک بجے وٕنکیٚنس، اور یِم بِہٲرۍ وٕچھِو، یِم کوتاہ تیز چھِ کٲم کران، کوتاہ تیز چھِ یِم مال بران۔ اَتھ چھُ ووٚنمُت، ییٚلے کانٛہہ حرکت کَرِ، تیٚلے چھُس برکت گژھان۔ لیکن ییٚلہِ نہٕ سون نوجوان حرکت کرنہٕ خٲطرٕ تیار گوٚو کِہیٖنۍ، کٲم کار کرنہٕ خٲطرٕ گوٚو تیار کِہیٖنۍ، ؤنۍ تو تٔمِس کَتہِ وَسَن تالو ٹنٛگ، تٔمِس کَتہِ وَسہِ روزگار؟ سُہ چھُ ژھانٛڈان صرف گورمٮ۪نٛٹ نوکری، یُس بَنٕنۍ وٕنکیٚن واریاہ زیادٕ مُشکِل چھِ۔ وۄنۍ چھُ سُہ وَنان، بہٕ چھُس پٔرِتھ لیکھِتھ، اگر بہٕ یِژھ کانٛہہ کٲم کَرٕ، مےٚ کیٛاہ وَنَن حق ہمساے؟ تٔمِس نوجوانَس چھِ اَکُے سوال میون، ژٕ وَن تہٕ ژےٚ کیٛاہ دیُتہَے وٕنیُک تامَتھ یِمو حقو ہمسایو؟ یِمَن ہٕنٛدِس بارَس منٛز ژٕ یہِ چھُکھ سونٛچان کہِ اگر بہٕ مٔزوٗرۍ کَرنہِ درٛاس، اگر بہٕ کٲم کَرنہِ درٛاس، یِم کیٛاہ سونٛچَن میٛٲنِس بارَس منٛز؟ ژٕ سونٛچ یہِ کہِ تِم کیٛاہ چھِ سونٛچان چٲنِس بارَس منٛز اگر ژٕ بے روزگار چھُکھ۔ تِمَن چھِنہٕ فُرصتٕے کہِ تِم سونٛچَن چٲنِس بارَس منٛز۔ پَگاہ اگر ژٕ آنہٕ ژور کَماوَکھ، ژٕ رۄپیہِ 10 کَماوَکھ، تیٚلہِ سونٛچَن تِم چٲنِس بارَس منٛز کہِ نہ، واقعی چھُ یہِ کَماوَن وول لٔڑکہٕ، یہِ چھُنہٕ بے روزگار کینٛہہ، یہِ چھُنہٕ بے حوال کینٛہہ، بلکہِ چھُ محنتی لٔڑکہٕ اور تِم کَرَن ضروٗر چٲنۍ تعریٖف۔ وٕنہِ تہِ چھُ وقت نوجوانَن، وٕنہِ تہِ سَمجھِو، گورمٮ۪نٛٹ نوکرِیَن پٮ۪ٹھ مہٕ بِہِو۔ یُس تہِ کانٛہہ کٲم کار تۄہہِ آس پاس چھُو، تھپھ دِیِو تَتھ، گۄڈٕ کٔرِو کٲم، اَمہِ برٛونٛہہ کہِ سورُے بِہٲرۍ نِنۍ ییٚتہِ تمام رۄپیہِ حظ ؤٹِتھ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ یہِ گژھِ پرٛٮ۪تھ أکِس بے روزگار کشمیٖر کِس نوجوانَس تامَتھ حظ واتُن، تاکہِ تِمَن لَگہِ سبق۔ یُتھُے تُہۍ وٕچھِو، لۄکٕٹۍ لٔڑکہٕ چھِ یِم نیٚبرِم حظ ییٚتہِ کٲم کران۔ ویٖڈیو کٔرۍزیو لٲزمَن شیئر حظ۔